حسینُن سر تہِ لرزیو امہِ وقتہٕ، ییٚلہِ صدا دِنۍ جناب زینب کِتھ پٲٹھۍ ودان ذاکر۔ سرن تہِ لرزٕ۔ دپان امام حسینن سرن کیٛاہ کوٚر؟ یور تور کُن سرِ سید۔ سید شہدا پھیوٗر جناب زینبس کُن۔ وٕچھان چھِ جناب زینبُن ودُن، کِتھ پٲٹھۍ ودان ذاکر۔ مٲلِک لٲگۍ امام حسین، بس یہِ اکھ مصرٕ پرو۔ فقیرا چھا ییٚتہِ یُس مےٚ سوٗرا دی ہے؟ تِکیٛازِ جناب زینبن کیٛاہ وُچھ؟ ییٚلہِ وُچھ بیٖبی زینب۔ جناب زینب سلام اللہ علیہا، خاک مولمُت بٲیِس، ییٚلہِ وُچھ بیٖبی زینب۔ جناب زینبٕنۍ بے کسی چھِ، جناب زینبٕنۍ مساکین چھِ یاد کرٕنۍ۔ میرا دوستانو،